بابا سٕنٛز زیارت کرِ، گویا تٔمۍ کوٚر بیت الحرام۔ امام علیہ السلام قمس نشین مرکز حضرت فاطمہ۔ تٔمِس زیارت گژھ، تَمہِ پتہٕ کر تٔمِس زیارت، تِکیازِ یِم لُکھ عاشق آسن، تِم آسن یژھان أسۍ کرو حضرت زہرا سٕنٛز زیارت۔ تِم گژھن اَمہِ نِش شرفیاب، تاکہِ تِم روزن نہٕ محروم ییٚمہِ ثواب نِش کِہیٖنۍ۔ یہِ چھِ بٔڑ بار اکھ فضیلت أمِس حضرت معصومہ صلوات اللہ علیہا پروردگارن عطا کوٚرمُت، بخشمٕژ۔ اللهم صل على محمد وآل محمد۔ یِتھ کٔنۍ جناب ابوالفضل عباس علیہ السلام علی اکبر اَتھ درجس ووت، یا صلوات اللہ علیہا پننِس بٲیِس نِش، ییٚمہِ ساتہٕ محروم ٲس پننِس پِترِ بزرگوارس نِش گژھان، تَمہِ پتہٕ گٔیہِ پننِس بٲیِس نِش سۄ تربیت۔